اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ تاریخ چھِ 23 جُلاے 2020۔ مضموٗن چھُ اُردو، جماعت چھِ ژوٗرِم، موضوع چھِ پانی، یعنی آب۔ یِم چھِ کینٛہہ الفاظ، یِم پَرٕ بہٕ، بیٚیہِ پَرٕ بہٕ یِہٕنٛز میٖنِنٛگ۔ بخارات، یِم چھِ أتھۍ لیسنَس منٛز یِوان۔ باب یعنی بۄہ۔ سِنچایی گٔے آب پٲشی کَرٕنۍ، آب لاگُن کھیتَن ویتَن، پارٮ۪ن، باغَن، یَتھ دانہِ زٔمیٖنَس۔ فضا، زمین اور آسمان کے درمیان کی وسعت۔ بادل، ابر، گٹھا۔ درجہ حرارت، ٹیمپریچر۔ سالہا سال، کئی سال تک۔ گلیشیر، برف کا تودہ، یعنی گلیشیر چھِ وَنان تَتھ، یَتھ شِنہٕ کُ، یُس واریاہ بٔڑ کٔنۍ آسہِ، شِنہٕ پال آسہِ بَنیومُت، تَتھ چھِ وَنان برف کا تودہ۔ اَسہِ چھِ یہِ پانی اَکھ أڑ ہنا پٔرمٕژ، اَکھ زٕ پیرا چھِ اَسہِ پٔرمٕتۍ، وۄنۍ پَرو أسۍ بیٚیہِ ہنا۔ تھٲیتو تُہۍ نظر۔ ماں، جب ہمیں پیاس لگتی ہے تو ہمیں پانی چاہیے، اگر پانی نہ ملے تو کیا ہوگا؟ خوشبو، تو ہم زندہ نہیں رہ سکیں گے۔ ماں، اب آپ سمجھ گئے نا کہ پانی زندہ رہنے کے لیے ضروری ہے۔ ہم پانی سے ہاتھ منہ دھوتے ہیں، کپڑے دھوتے ہیں، نہاتے، پکاتے ہیں، کھیتوں کی سنچائی کرتے ہیں۔ راجہ، یہ جو بارش برستی کہاں سے آتی ہے؟ ماں، آسمان سے۔ خوشبو، کیا آسمان میں موجود ہوتی ہے؟ ماں، نہیں بیٹے، سورج کی گرمی سے پانی بخارات میں تبدیل ہو جاتا ہے اور یہ بخارات ہوا کا حصہ بن کر آسمان کی طرف اڑتے ہیں۔ فضا میں پہنچ کر وہاں پہلے سے موجود گرد کے ذروں سے مل کر یہ بخارات بادل بن جاتے ہیں۔ جب درجہ حرارت کم ہو جاتا ہے تو یہ بخارات پھر سے پانی کے قطروں میں تبدیل ہو جاتے ہیں۔ یہی پانی کے قطرے بارش کہلاتے ہیں۔ اگر درجہ حرارت زیادہ کم ہو جائے تو یہ بخارات برف میں تبدیل ہو جاتے ہیں۔ دَپان، اَتھ منٛز ٲس یہِ مٲج یِمَن بَچَن دۄن سَمجھاوان، ییٚلہِ یِم بٲرِشہِ منٛز أدرایہِ، یِمَن پَلو تہِ أدرایہِ، کِتاب تہِ أدرایہِ، پَتہٕ ٲس یہِ سَمجھاوان یِمَن، دَپان ٲسٕکھ، یِم لٔگۍ وَننہِ بادرات اَتھ بٲرِشہِ ہِنٛدِ مُتعلِق۔ تہٕ پَتہٕ ووٚننَکھ، دوٚپنَکھ، روٗدَس مُتعلِق مہٕ ؤنِو تُہۍ بادرات کِہیٖنۍ تہِ، کیٛازِ روٗدٕ سۭتۍ چھِ اَسہِ اِنسانَن ہٕنٛز زِندگی، جاندار یِم تہِ چھِ، یِم تہِ لِوِنٛگ تھِنٛگٕس چھِ، یِمَن ہٕنٛز زِندگی چھِ اَمی سۭتۍ۔ کَمہِ سۭتۍ؟ آب سۭتۍ۔ اگر نہٕ آب آسہِ، اگر نہٕ روٗد پیٚیہِ کِہیٖنۍ، تہٕ آب تہِ نہٕ آسہِ نہٕ کِہیٖنۍ۔ یِتھ کٔنۍ أسۍ پَلو چھِ چھَلان، پَلو چھَلنہٕ باپَتھ چھِ اَسہِ آبُک ضوٚرَتھ، یا رَننہٕ خٲطرٕ چھِ آب ضوٚرَتھ، یا پنٛنٮ۪ن کھیتَن یہِ آب دِنہٕ خٲطرٕ۔ اگر نہٕ اَسہِ کھیتَن آب آسہِ کینٛہہ، اَسہِ بَنہِ نہٕ فصل تیٚلہِ تِمَن منٛز کِہیٖنۍ۔ اَمہِ کِنۍ چھِ یہِ بٲرِش یُس چھِ، یہِ روٗد یُس چھِ، یہِ چھِ واریاہ ضروٗری۔ اگر نہٕ روٗد پیٚیہِ کِہیٖنۍ، خۄشک سٲلی چھِ وۄتھان، خۄشک سٲلی سۭتۍ چھِ سٲری فصل ہۄکھان تہٕ اِنسان سٕنٛز زِندگی چھِ گژھان مُشکِل زِندٕ روزُن اِنسان سٕنٛدِ خٲطرٕ۔ تہٕ دَپان، یہِ بٲرِش یِوان کَتہِ چھِ مگر؟ یہِ چھِ یِوان آسمان پٮ۪ٹھ۔ یہِ مٲج چھِ سَمجھاوان یِمَن، یہِ چھِ یِوان آسمان پٮ۪ٹھ یہِ بٲرِش۔ تہٕ یِم چھِ وَنان، یِم بَچہِ زٕ چھِ وَنان، أکِس چھِ ناو راجا، بیٛاکھ چھُ خوشبوٗ۔ یہِ خوشبوٗ چھِ وَنان ماجہِ پنٛنہِ، دَپان چھِس، کیٛاہ یہِ بٲرِش چھِ آسان موجوٗد آسمانَس پٮ۪ٹھ؟ دَپان چھِس، مٲج چھَس سَمجھاوان، دَپان چھِس، نہ، ییٚلہِ یہِ آفتابٕچ گرمی سۭتۍ چھِ یُس یہِ آب چھِ، اَتھ چھِ بَنان بۄہ۔ کیٛاہ چھِ بَنان؟ بۄہ۔ یِہوٚے چھِ بۄہ بٔنِتھ آسمانَس منٛز وُڑان تہٕ فِضہَس منٛز وٲتِتھ چھِ یہِ موجوٗد روزان۔ یِم گردِ ہٕنٛدۍ یِم نِکۍ نِکۍ لۄکٕٹۍ لۄکٕٹۍ ذرٕ آسان، یِمَن سۭتۍ رٔلِتھ چھِ یہِ بَنان بادل۔ بادل گوٚو یعنی اَبُر چھِ بَنان اَتھ۔ کیٛاہ چھِس بَنان؟ اَبُر۔ تہٕ پَتہٕ چھِ درجہ حرارت کَم گٔژھِتھ تہٕ بخارات چھِ پَتہٕ کَمٮ۪ن ہٕنٛدٮ۪ن قطرَن منٛز روزان، تبدیٖل گژھان؟ یِم چھِ آب کہِ صوٗرتَس منٛز پَتہٕ تبدیٖل گژھان تہٕ پَتہٕ چھِ پٮ۪وان روٗد، یا یِمَے آبہٕ قطرٕ چھِ وَسان پَتہٕ زٔمیٖنَس پٮ۪ٹھ۔ تہٕ اگر درجہ حرارت کَم گژھِ، زیادٕ کَم گژھِ، تہٕ تیٚلہِ کیٛاہ چھِ گژھان؟ تیٚلہِ چھِ یِمَے بُخارات چھِ پَتہٕ تبدیٖل گژھان کَتھ منٛز؟ شیٖنَس منٛز۔ تیٚلہِ چھِ پٮ۪وان شیٖن۔ باقی وَسَلام بَچو۔ باقی ہنا اَکھ زٕ پیرا روٗدۍ اَسہِ، یِم پَرو صُبحَس۔ باقی۔